اَکہِ دۄہ ووٚن مےٚ پنٕنۍ والد صٲبن، تِمن اوس ناو مولانا یحییٰ صٲب رحمتہ اللہ علیہ۔ حضرت شیخ فرماوان، مےٚ ووٚن پنٕنۍ والد صٲبن، دوٚپُن، زکریا، اتٮ۪ن تٔکیہِ۔ کیٛاہ؟ تٔکیہِ اَن اَتہِ۔ مےٚ دوٚپُس، ابا، اپنا تکیہ لاؤں؟ پنُن تٔکیہِ اَن یا؟ یعنی میون یُس تٔکیہِ چھُ۔ فرمووُکھ، اَن۔ مےٚ ہسا اوٚن أمِس نِش تٔکیہِ، أمۍ روٚٹ تٔکیہِ، اَمہِ پتہٕ کٔر مےٚ أمۍ اَکہِ اَتھٕ سۭتۍ دۄشوٕنی اَتھن تھپھ۔ کھوورِ اَتھٕ سۭتۍ رٔٹِنۍ مےٚ دۄشوَے اَتھٕ، لۄکٹِس بچس چھِنہ لۄکٕٹۍ اَتھٕ آسان۔ اَمہِ پتہٕ ترٛوو مےٚ چپاتھ۔ دوٚپُن، آج اسے اپنا اپنا، تمہارا کیا ہے؟ کیٛاہ؟ تِم چون کیٛاہ چھُ؟ أزۍ کیٛاہ چھُ وَنان اپنا اپنا، تمہارا کچھ نہیں۔ شیخ چھُ فرماوان، چونکہ یہِ ٲس تربیت، کیٛاہ ٲس؟ تِم چھِ فرماوان پانَے کہِ مےٚ اوس والد صٲب واریاہ چوب دِوان۔ پتہٕ اوس فرماوان، زکریا، اگر ژٕ میانہِ چوبہٕ سۭتۍ گُزرکھ، شہیٖد مرکھ۔ کیٛاہ؟ اَمیُک معنی گوٚو نہٕ کہِ یورٕ گٔژھِتھ تُلو أسۍ تہِ لوٗر، پتہٕ لاگوکھ دَگٕنۍ پنٕنۍ اولاد شُرۍ۔ نہ، خبر سۄ کیٛاہ نیت آسہِ ہے، سُہ کیٛاہ جذبہٕ آسہِ ہے۔ پتہٕ ٲسۍ شیخ فرماوان کہِ میٲنۍ والد صٲبن ہسا یُس مےٚ سختی اوس مےٚ کران سُہ لۄکچارٕ پٮ۪ٹھٕ، اور پتہٕ کٔرٕن مےٚ تربیت، تمیُک پھل چھُس بہٕ کھٮ۪وان دُنیاہَس منٛزٕے، پھل چھُس بہٕ وٕچھان تمیُک دُنیاہَس منٛزٕے۔ تُہۍ تھٲیِو سٲری موبایل بنٛد حظ، مۄختصر جماعت چھِ، تہٕ ییٚلہِ نہٕ أسۍ تہِ کرو بنٛد، تیٚلہِ کیٛاہ روٗد پتہٕ؟ تمیُک پھل چھُس بہٕ کھٮ۪وان۔ فرمووُکھ، یُس ہسا یہِ تھپیڑ أمۍ ترٛوو مےٚ مٲلۍ، اس کی وجہ سے میرے دل سے دنیا کی محبت نکل گئی۔ کیا؟ میں سوچ کہ اس دنیا میں میرا کچھ نہیں۔ کیا؟ نہ میرا حق کسی کے اوپر ہے، میون حق چھُنہٕ کٲنٛسہِ پٮ۪ٹھ۔ تِکیٛازِ تِم ٲسۍ تھدیو اہل اللہ منٛز، لُکن چھَنہٕ پتہ عوامس تَمِچ کینٛہہ۔ مےٚ ہسا کوٚر طے کہِ وۄنۍ چھُنہٕ حق میون کٲنٛسے پٮ۪ٹھ۔ کیٛاہ؟ بہٕ وَنہٕ یہِ نہٕ کٲنٛسہِ، وَلہٕ مےٚ دِ پَنُن حق۔ یِہوٚے وجہ چھُ کہِ ییٚلہِ واریاہ لُکھ ٲسۍ، تِمن دوٚپُکھ، حضرت، یۄس تۄہہِ پَنٕنۍ جایداد چھو ٲسمٕژ، تَتھ چھُ لُکو قبضہٕ کوٚرمُت، تَتھ چھِ لُکو دُکان بَنٲومٕتۍ بازرَس منٛز، یہِ چھو تۄہہِ اَصٕل پَنٕنۍ وراثت، تہٕ یِمو چھُ قبضہٕ کوٚرمُت تَتھ، تۄہہِ چھُنہٕ کِہیٖنۍ کَرُن، تۄہہِ چھُ درخواست دیُن۔ کیٛاہ چھُ دیُن؟ پَتہٕ لَڑن باقٕے لُکھ۔ شیخو فرموو، عدالتَس منٛز پیٚیہِ گژھُن توتہِ۔ دوٚپَس، پیٚیہِ گژھُن۔ دوٚپُن، مےٚ چھَنہٕ فُرصتٕے تیٖژ، سُہ کُس گژھِ وۄنۍ عدالتَن؟ بہرحال فرمووُکھ کہِ مےٚ ہسا کوٚر طے کہِ مےٚ دارِ نہٕ کٕہٕنۍ کینٛہہ۔ کیٛاہ؟ ہاں، البتہ بہٕ دارٕ سارنٕے، بہٕ دارٕ۔ یعنی لُکہٕ ہُنٛد حق چھُ مےٚ پٮ۪ٹھ۔ مٲلۍ سُنٛد حق چھُم، ماجہِ ہُنٛد حق چھُم، بٲے سُنٛد حق چھُم، بیٚنہِ ہُنٛد حق چھُم، ماسہِ ہُنٛد حق چھُم، پۄپھِ ہُنٛد حق چھُم، پۄپھٕے سُنٛد حق چھُم، رِشتہٕ دارن ہُنٛد حق چھُم، ہمساین ہُنٛد حق چھُم مےٚ پٮ۪ٹھ۔ مگر مےٚ ووٚن، میون حق چھُنہٕ کٲنٛسے پٮ۪ٹھ، بہٕ کرٕ نہٕ کٲنٛسے مُطالبہٕ پننہِ حقُک۔ فرمووُکھ، الحمدللہ، مےٚ ہسا میوٗل سکوٗن اَمہِ سۭتۍ۔ کیٛاہ؟ لڑایہِ کیٛازِ چھِ گژھان دُنیاہَس منٛز؟ گرن منٛز کیٛازِ چھِ لڑایہِ گژھان؟ پرٛٮ۪تھ کانٛہہ اِنسان چھُ سونٛچان کہِ مےٚ دِ پَنُن حق۔ کیٛاہ؟ میون حق چھُ ییٚمِس پٮ۪ٹھ۔ حقُک معنی گوٚو نہٕ صرف زٔمیٖنٕے یوت، ہے، أمِس چھُ مےٚ زٔمیٖن کنال۔ حق معنی گوٚو کہِ بہٕ ییٚلہِ گرٕ آسہٕ، مےٚ گژھن کھۄر چھلٕنۍ، مےٚ گژھِ، بوے چھُ دَپان، مےٚ گژھِ بیٚنہِ پَلو چھلٕنۍ، بِستر تہِ گژھِ سۄے ترٛاوٕنۍ، میٲنِس کمرس گژھِ ڈوٗنۍ سۄے۔ یہِ کیٛاہ گوٚو حق سمجھُن؟ حالانکہ بیٚنہِ چھِ خدمت کران، تَتھ چھُنہٕ شک کینٛہہ، مگر اِنسان کیٛازِ تھٲیہِ یہِ ذہنس منٛز کہِ یِم حقوٗق چھِ میٲنۍ کٕمن پٮ۪ٹھ؟ گرِکٮ۪ن 10 بٲژن پٮ۪ٹھ۔ ییٚلہِ اِنسان یہِ ذہنس منٛز تھایہِ کہِ میون چھُنہٕ حق کٲنٛسے پٮ۪ٹھ، اگر کرِ مےٚ سۭتۍ کانٛہہ رُت سلوٗک، یہِ چھُم احسان، یہِ چھُم، باقٕے مُطالبہٕ کرس نہٕ کِہیٖنۍ، ملال گژھِ نہٕ کِہیٖنۍ، سورُے قٕصہٕ مۄکلہِ ییٚتھی۔ ہاش وۄنۍ دَپہِ، بہٕ کرٕ پنٕنۍ خدمت پانے، نۄشہِ پٮ۪ٹھ چھَنہٕ لٲزِم کِہیٖنۍ۔ اگر أمۍ خدمت مےٚ کٔر، یہِ چھُ احسان اُہُنٛد مےٚ پٮ۪ٹھ، ملال ما گژھن؟ ملال چھِ گژھان اَوَے، اِنسانَس چھُ آسان ذہن بوٚنمُت اَمے قٕسمُک کہِ بہٕ چھُس مخدوٗم۔ کیٛاہ چھُس؟ سٲری چھِ مےٚ غلام، سٲری چھِ مےٚ، بالخصوٗص نۄش۔ کیٛاہ چھِ؟ سۄ زر خریٖد غلام، سۄ چھِ مےٚ مٲلۍ أنمٕژ۔ کیٛاہ چھِ؟ گژھِ کوٚت؟ یِتھَے کٲٹھۍ چھُ شوہر۔ شوہر چھُ دَپان کہِ میٛانہِ خاندارنہِ پٮ۪ٹھ چھِ میٛٲنۍ ییٖتۍ حقوٗق۔ کیٛاہ چھِ؟ تہٕ لِسٹ آسان بنوومُت تٔمۍ۔ دوستو، ییٚلہِ تَتھ منٛز کینٛہہ کٔمی بیشی گژھان، سُہ چھُ ناراض گژھان کہِ میٛٲنۍ حقوٗق چھِنہٕ برابر گژھان کِہیٖنۍ۔ اس لیے مزاج بنٲیِو یہِ، کیٛاہ؟ أسۍ والو سارنٕے ہٕنٛدۍ حقوٗق نکھٕ، أسۍ کرو سارنٕے خدمت، سٲری کرو رٲضی أسۍ۔ باقٕے بیٛاکھ کیٛاہ معاملہٕ کرِ مےٚ سۭتۍ؟ اگر رُت معاملہٕ کوٚرُن تہٕ الحمدللہ، یہِ کوٚر أمۍ پٮ۪ٹھ مےٚ احسان، مُطالبہٕ کروس نہٕ کِہیٖنۍ۔ کیٛاہ؟ تمام دُنیہٕکۍ جھگڑٕ گژھن ختم، بالخصوٗص گرن ہٕنٛدۍ جھگڑٕ۔ گرن ہٕنٛدۍ جھگڑٕ گژھِ نہٕ آسنی، بالخصوٗص ماجن بیٚنٮ۪ن منٛز، ہشن نۄشن منٛز، زٲمن منٛز، بیٚیہِ کاکنٮ۪ن منٛز، دٕرکاکنٮ۪ن منٛز۔ اتہِ چھِ یِمے زیادٕ پہن لڑایہِ۔ مےٚ چھوٚل اکھ پیالہٕ، دوٚیِم پیالہٕ چھُ ہُمِس چھلُن۔ کیٛاہ؟ سبحان اللہ۔ پتہٕ اگر اکے نۄش سٲری پیالہٕ چھلہِ، پتہٕ گژھِ ہا تٔمِس کینٛہہ کٔمی؟ خدمت سے خدا ملتا ہے، خدمت سے۔ خدمت کٔرتن کٲنٛسہِ تہِ، رب العالمین میلٮ۪س۔ عبادت سے جنت ملتی ہے۔ اور جنتہٕ کھۄتہٕ چھُ تھوٚد جنت بناون وول، چھا کِنہٕ نہٕ؟ حدیث پاکس منٛز چھِ اکھ خاتوٗن ٲس، ییٚمہِ خاتوٗنہِ اکھ ہوٗن ترٛیش چانو۔ کُس؟ ہوٗن۔ ہا کِنہٕ نہٕ؟ معموٗلی قٕسمُک جانور اکھ، مگر چانووُن ترٛیش۔ زیوٗٹھ واقعہ چھُ۔ سۄ ٲس جنگلس منٛز پکان، تتہِ اوس کیوٗر، مگر بالٹیٖن تہٕ رز ٲس نہٕ کِہیٖنۍ۔ کیٛازِ ژوٗر چھُنہ ژوٗر کرن وول ژوٗر کران؟ یہِ بیول تہِ گوٚل نہٕ کینٛہہ۔ کُس؟ مٔشیٖدن تہِ ژوٗر کران، ییٚتٮ۪تھ یُس چیٖزا پیٚیَکھ تہٕ۔ اکھ اِنسان چھُ مخلوٗقس نفع واتناوان، بیٛاکھ چھُ مخلوٗقس نۄقصان واتناوان۔ ژوٗرو اوس نیوٗمُت رز تہِ تہٕ بالٹیٖن تہِ۔ خاتوٗن آیہِ اَپٲرۍ۔ سۄ ؤژھ کیٖرِس منٛز، تٔمۍ چیٚیہِ ترٛیش، کھٔژ واپس۔ تِمن ٲس ٹریننگ، تِم ٲسۍ نا تَمہِ تٔتھۍ علاقس روزان، تٔتھۍ مُلکس روزان۔ سۄ ییٚلہِ کھٔژ، تٔمۍ وُچھ نیٚبرٕ کنہِ ہوٗن اکھ۔ أمِس وُچھِن زٮ۪و درٛامٕژ نٮ۪بر۔ زٮ۪و درٛامٕژ کَمہِ سۭتۍ؟ ترٛیشہِ سۭتۍ۔ چوٗنٛکہِ ییٚلہِ کیرِ منٛز آب کھالان چھِ، پتہٕ چھِ بران پننٮ۪ن بانن منٛز، تتٮ۪ن چھِ کینٛہہ نتہٕ کینٛہہ پتھر پٮ۪وان۔ تتہِ چھِ میٚژ گژھان تھوڑا أدٕر ہِش، چِکڑ وۄتھان تتھ۔ أسۍ چھِ ونان گامہٕ پٲٹھۍ تتھ چِکڑ وۄتھٕنۍ، یعنی کیچڑ بن جاتا ہے وہ۔ یہِ ہوٗن چھُ زٮ۪و کٔڑِتھ، چھُ أتھۍ پھیش پھیش دِوان۔ کتھ؟ أدٕر میٚژِ۔ أمِس زَنہِ آو دِلس منٛز خیال، دوٚپُن، یِتھ کٲٹھۍ مےٚ ٲس ترٛیش لٔجمٕژ، یِتھَے کٲٹھۍ چھِ أمِس تہِ زُو، أمِس آسہِ ترٛیش لٔجمٕژ، مگر ہوٗن ہیٚکہِ نہٕ ؤسِتھ کیٖرِس منٛز کینٛہہ، سُہ گژھِ نا توٗرۍ۔ رِوایتَس منٛز چھُ، یہِ ؤژھ واپس۔ یہِ زٔنۍ ؤژھ کوٚت؟ کیٖرِس منٛز۔ مگر أمِس چھُنہٕ بانَے کانٛہہ، یہِ کَتھ منٛز کھالہِ؟ بالٹیٖن ما چھُ؟ رَز ما چھُ؟ سۄ چھِنہ ژوٗرَن نِمٕژ۔ بہرحال، أمۍ کوٚڑ موزٕ، مٔسۍ، کھُف یَتھ وَنان چھِ۔ یہِ کھُف کوٚڑُن، اَتھ بوٚرُن آب، بوٚرُن یہِ ترٛیشہِ سۭتۍ۔ دَنٛدَس سۭتۍ کٔرنَس تھَپھ، رِوایتَن منٛز چھِ مےٚ الفاظ، کَمہِ سۭتۍ؟ أمِس گژھِ نا اَتھٕ روزٕنۍ دۄشوَے یَلہٕ، أمِس چھُنہ ہیوٚر کھسُن واپَس۔ أمِس چھُ ہیوٚر کھسُن، أمِس چھِ اَتھو سۭتۍ تھَپھ کَرٕنۍ، تِمَن سیرٮ۪ن کیٛاہ آسہِ تَتھ بَنٲیِتھ۔ بہرحال، یہِ کھٔژ۔ دَنٛدَس سۭتۍ کٔرٕن تھَپھ کَتھ؟ تَتھ مَسہِ، موزٕ کھۄرَس، یُس چمڑوٗ موزٕ اوس۔ بہرحال، چانووُن یہِ ہوٗن ترٛیش۔ کِتھ کٲٹھۍ چانووُن؟ مطلب، چانووُن۔ حدیث پاکس منٛز چھُ ارشاد فرموو رسول اللہ صلی اللہ علیہ وسلمو، اللہ تعالیٰ ہن کٔر مغفرت أمِس خاتوٗنہِ۔ کیٛاہ کٔرنَس؟ دوٚپنَس، گژھ، مےٚ بخشی ژےٚ۔ ہاں، چانووُن کُس ترٛیش؟ کٔژِ لٹہِ؟ اَکہِ لٹہِ چھا؟ اَکہِ لٹہِ چانووُن ہوٗن ترٛیش، کیٛاہ؟ اگر نۄش ہشہِ ماجہِ چاے چانایہِ، کیٛاہ؟ اَکہِ لٹہِ نہٕ کینٛہہ، 10 لٹہِ، 10 لٹہِ نہٕ کینٛہہ، 100 لٹہِ، تٔمِس گژھِ نا مغفرت کینٛہہ؟ ہاں؟ بیٚیہِ تہِ سۄ ہش یۄس اللہ اللہ کران آسہِ، کیٛاہ؟ یۄس نماز گُزار آسہِ، یۄس تلاوت آسہِ کران، ییٖژ سۄ عمل کرِ، تیوٗت ثواب میلہِ خدمت کرن وٲلِس۔ کٔمِس؟ حدیث پاکس منٛز چھُ، ییٚلہِ تُہۍ نوٚو پلو أنِو، پرٛون دِیِو کٲنٛسہِ، کیٛاہ؟ ییٖتِس کالس سُہ پرٛون پلو تٔمِس انسانس نٲلۍ روٗد، ییٖژ عبادت سُہ کرِ، سُہ یوٗت چٲنِس نامہ اعمالس منٛز لیکھنہٕ۔ تَہَنٛزن عملن گژھِ نہٕ کٔمی۔ یِتھَے کٲٹھۍ چھُ پلو چھلُن، کیٛاہ چھُ؟ پلو چھوٚل، پڑوس خٲطرٕ آے۔ ییٚمۍ لوگ یہِ تٔمۍ۔ سیوٚدُے کتھا، دَہوے بٲژ ما چھلن پلو؟ پلو چھلن تیٚلہِ اکھ بٲژ، زٕ بٲژ چھا کِنہٕ نہٕ؟ کوٗر چھلہِ پلو یا نۄش؟ پلو چھٔلِن۔ یِم پلو لٲگۍ دَہوے بٲژو۔ ییٖژ عبادت تِم کرن تِمن پلون منٛز، سُہ سورُے ثواب چھُ یِوان لیکھنہٕ چھلن والٮ۪ن۔ کٕمن؟ بتہٕ رننس ثواب، ڈُوَن پھَش دِنس ثواب، پلو چھلنس ثواب، پیالہٕ چھلنس ثواب۔ اس لیے یُس انسان ییٖژ خدمت گرس منٛز کران آسہِ، سُہ گژھِ زانُن کہِ مےٚ گژھِ مغفرت امہِ سۭتۍ۔ کیٛاہ؟ ہاں، دال تہِ چھُنہٕ والُن أکسٕے کینٛہہ۔ کیٛاہ؟ وَلہٕ ژےٚ چھِ مٔہنی باے لٔجمٕژ، اَتہِ تہِ گُہہ تہِ کَڑِ یِہوٚے، گُپنَن گاسہٕ تہِ ترٛایہِ یِہوٚے، گاو تہِ چایہِ یِہوٚے۔ أسۍ چھِنہ گامَس منٛز کران یِم کامہِ سارے، تَوَے چھُس بہٕ یِم وَنان۔ ییٚتہِ گوٚو ہیٚرِ بۄن ڈُیہِ سٲرسٕے یِہوٚے، پَلو چھِ أمِس سٲرسٕے چھَلٕنۍ، سارنٕے دَہوٕنی بٲژَن ہٕنٛدۍ۔ دوستو، سُہ ظُلُم تہِ چھُنہٕ کَرُن، یِہٕنٛز رعایت چھِ تھاوٕنۍ۔ حضرت نبی کریم صلی اللہ علیہ وسلمو فرموو، آقا ہن فرموو، کہ آقا، یُس تۄہہِ غلام گرِ چھُو، کیٛاہ؟ تٔمِس ترٛٲیزیو نہٕ زیادٕ بور کینٛہہ، کیٛاہ؟ بلکہِ تَہَنٛزن کامٮ۪ن منٛز کٔرِو تٔمِس مدد۔ سُہ چھُ غلامٕے بِچور، سُہ پھِرِ نہٕ گردن، مگر مدد کٔرِو تٔمِس۔ ییٚلہِ اِنسان یُتھ مِزاج بنایہِ، ملالے گژھِ نہٕ۔ نۄش گٔے گرٕ، وۄنۍ اَنہِ یورٕ یہِ ژۄچہِ خانہٕ سۭتۍ بٲگِر خانہِ۔ ییٚلہِ برونٛٹھٕے ذہنَس منٛز تھوٚو بنٲیِتھ کہِ أمِس چھُ حق، کیٛازِ اَنہِ نہٕ؟ تیٚلہِ گژھٮ۪س ناراض ہش، گرس منٛز گژھن جھگڑٕ۔ ییٚلہِ سُہ برونٛٹھٕے تۄہہِ دَپہِ، نسا، یہِ کیٛازِ اَنہِ ژۄچہِ خانہٕ؟ أمِس کَتیُک کھوٚت؟ اگر تٔمۍ بِلفرض اوٚن، چھا؟ سُہ دَپہِ، أمۍ کوٚر احسان مےٚ پٮ۪ٹھ۔ اوٚنُن نہٕ کِہیٖنۍ، ملال گژھٮ۪س نہٕ کِہیٖنۍ۔ ملال چھُ اَوَے گژھان، اَسہِ چھُ آسان برونٛٹھٕے ذہنَس منٛز تھوٚمُت یہِ پٕلان بنٲیِتھ کہِ مےٚ واتہِ ہُہ چیٖز تہِ، مےٚ واتہِ یہِ چیٖز تہِ، مےٚ واتہِ یہِ چیٖز تہِ، مےٚ واتہِ یہِ چیٖز تہِ۔ یِتھَے کٲٹھۍ چھِ زامتٕرٮ۪ن گژھان ملالہٕ۔ کیٛاہ؟ مےٚ اوس یِوان خیال، بہٕ لیکھٕ کِتاب اَکھ، دامادو کے نخرے۔ کیٛاہ؟ تھاوَس کِتابہِ ناو۔ چھا کِنہٕ؟ یِم چھِ نخرٕ تیٖتۍ، یَتھ نہٕ کانٛہہ انداز چھُ۔ سُہ کیٛاہ چھُ سونٛچان، ییٚلہِ بہٕ گرٕ ہووُر گژھٕ، کیٛاہ گژھٕ؟ گۄڈٕنِکۍ دۄہ نہ حظ، 10 ؤری گٔے، کیٛاہ کِنہٕ؟ 10 ؤری گٔے خانٛدر کٔرمٕتِس، بچہِ تہِ چھِ تِمن سکوٗل تہِ چھِ گژھان۔ أسۍ چھِ وُنہِ سونٛچان، ییٚلہِ بہٕ تورٕ گژھٕ، ڈیٖڈ گژھِ آسٕنۍ گٔنٛڈِتھ، کیٛاہ؟ اہن حظ، آ۔ یِمے چیٖز چھِنہ، یِم أتھۍ چھِ اصلاح کَرٕنۍ۔ کمل گژھِ آسٕنۍ پَتہٕ تَتہِ ترٛٲیِتھ۔ دَپان تَتہِ ٹھیٖک سورُے چھُ۔ چلو، گۄڈٕنِکۍ دۄہ، 2 ؤرِیَن، ؤرِیَس ترٛاوَے ژےٚ کمل۔ ژٕے گَریُک بٲژ اَکھ چھُکھ۔ ییٚلہِ ژےٚ کملہِ پٮ۪ٹھٕے بِہُن چھُے، ژٕ ہیٚکہِ نا پانَے وٲلِتھ کمل ہیٚکہِ پَتھر ترٛٲیِتھ؟ چھا کِنہٕ نہٕ؟ دوستو، اَوَے چھِ گژھان ملال پانہٕ ؤنۍ۔ پَتہٕ چھُ زامتُر وَنان، مےٚ چھُنہٕ تَتہِ ریسپیکٹ کِہیٖنۍ۔ کیٛاہ؟ تَتہِ چھُنہٕ ریسپیکٹ کَران، یہِ چھُنہٕ گژھنُے تور۔ گوٚو بٲژَن دۄن پانہٕ ؤنۍ کیٛاہ؟ جھگڑٕ۔ بیٚیہِ گژھِ نہٕ زٕہٕنۍ مُخالفت کَرٕنۍ خاندارنہِ برونٛٹھ کَنہِ مالِنہِ نِش۔ کیٛاہ؟ سَمجھاوا کِنہٕ نہٕ؟ مالیُن چھُ مالیُن، کیٛاہ چھُ؟ تِم ٲسۍ تَن بَسان پارِ منٛز۔ کَتھ منٛز؟ کَچے مکانَس منٛز۔ دوستو، جھگڑٕ چھِ اَوَے گژھان، أسۍ چھِنہٕ تِم چیٖز نظرن منٛز تھاوان کینٛہہ، یِم فرمٲے اَسہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ کتہِ گژھن جھگڑٕ؟ کیازِ گژھن جھگڑٕ؟ وجہ کیازِ؟ بیٚیہِ یُس خدمت تہِ آسہِ کران، تُہُنٛد احسان گژھِ زانُن۔ بہرحال، موضوع گوٚو بیٚیِس اندس۔ چلو، بہرحال، یِم چیٖز تہِ چھِ ضروٗری، یِمو چیٖزو میلہِ سکوٗن۔ اگر ظُلم آسہِ کوٚرمُت اَسہِ دُنیاہَس منٛز کٲنٛسہِ، سانہِ یِم عملہٕ نی سورُے سُے، اور اِنسان روزِ کیٛاہ؟ خٲلی۔ مطلب، مٲدانِ محشرَس منٛز ہٮ۪ن جانورَن حساب ظُلمَس کَتھ؟ اِنسانَن ترٛایہِ نا، سُہ کَتہِ گوٚو پٲدٕ؟ ییٚلہِ بیکل جانورَن ہیوٚتُکھ حساب، بیکلٕے وَنوکھ نا، اِنسانَس چھِ عقل ما چھَکھ؟ تَوَے چھِ وَنان تِمَن، یِم ہسا گٔے لا عقل، یِمَن چھَنہٕ عقل۔ چھَکھ یِژٕے عقل کہِ گاسہٕ کِتھ کٲٹھۍ کھٮ۪مو، بیٚیہِ چھِ پرٛزناوان، ہُہ کُس گوٚو، یہِ کُس گوٚو، اَمہِ علاوٕ ما چھَکھ؟ اِنسانَس ییٖژ عقل چھِ۔ ییٚلہِ تِمَن رَز تہٕ گز لوٚگ، اِنسانَس ترٛایہِ نا؟ بہرحال، خلاصہٕ چھُ یہِ کہِ اللہ تعالیٰ ہن فرموو، مےٚ ہسا بنٲے جِنات تہٕ اِنسان، جِنات پننہِ عبادت و بندگی ہٕنٛدِ خٲطرٕ، لیعبدون۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ، یُس راس المفسرین چھُ، اور یہِ چھُ پِتُر برادر حضرت رسول پاک صلی اللہ علیہ وسلم۔ یِم چھِ تفسیر لیکھان، تفسیر ابن عباس، تفسیر۔ تِمو چھُ اتھ آیہِ کریٖمس منٛز لیوٚکھمُت، وما خلقت الجن والانس الا لیعبدون، الا لیعرفون۔ یہِ مضموٗن چھُ بڑٕ گہرٲیی سان بوزُن۔ مےٚ ہسا بنٲے جِنات تہٕ اِنسان تاکہِ تِم پرٛزناون مےٚ۔ کیٛاہ؟ یہِ کُس فرماوان؟ اللہ تعالیٰ۔ تِمن گژھِ میٲنۍ معرفت حٲصِل۔ معلوٗم سپدیو کہِ سانہِ زندگی ہُنٛد مقصد چھُ أسۍ پرٛزناوُن پنُن اللہ، مولا۔ اکھ چھُ پرٛزناوُن سُہ فی الحال گۄڈٕ عقلہِ سۭتۍ۔ کَمہِ سۭتۍ؟ سُہ گوٚو یہِ کہِ آسمان بنیو نہٕ پانہٕ کینٛہہ، زوٗن بنے نہٕ پانہٕ کینٛہہ، تارک بنے نہٕ پانہٕ کینٛہہ، خۄد اِنسان بنیو نہٕ پانہٕ کینٛہہ۔ اَسہِ کُس تام بنوو پانہٕ؟ أچھ بنایا پانہٕ؟ کٕہٕنۍ چیٖز نہٕ۔ اَتھ چھُ کُس تام بناوَن وول۔ لٔج پتہ اہن حظ کُس تام چھُ، کُس تام چھُ۔ مگر یُتُے ہیٚکہِ سٲنۍ عقل فٲصلہٕ کٔرِتھ کُس تام چھُ۔ سُہ کیُتھ چھُ، سُہ کَتہِ چھُ، سُہ کیٛاہ چھُ کران، چھا کِنہٕ نہٕ؟ سُہ کِتھ کٲٹھۍ گژھِ رٲضی تہٕ خۄش؟ دوستو، یہِ فرمایہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ توے چھِ عقلہِ سۭتۍ سۭتۍ نبوتٕچ ضروٗرت۔ کَمِچ؟ وحی ہٕنٛز ضروٗرت۔ تِموٕے فرموو، اے خۄداے سٕنٛدیو بندو، یہِ دُنیا چھُ عارضی، یہِ دُنیا چھُ، یہِ ہسا چھُ امتحانی گاہ، یہِ دُنیا گژھِ ختم اَکہِ دۄہ، پتہٕ چھُ تۄہہِ بیٚیِس عالمس کُن گژھُن، سُہ چھُ دائمی، کیٛاہ چھُ؟ ابداً ابدا، سُہ گژھِ نہٕ ختم زانٛہہ۔ تیٚلہِ کتھ کِتھ آیہِ أسۍ یور؟ فرمووُکھ تۄہہِ تیٲری کرنہٕ خٲطرٕ۔ کیٛاہ؟ تیٲری کتھ چھِ کرٕنۍ؟ کامیٲبی ہٕنٛدِ خٲطرٕ۔ ناکام گژھِ نہٕ انسان گژھُن کِہیٖنۍ۔ سوال، تیٲری کِتھ کٲٹھۍ چھِ کرٕنۍ، کمہِ انداز چھِ کرٕنۍ، تہِ ہیٚچھنٲے أسۍ رسول اکرم صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ کانٛہہ انسان چھُ دَپان، میون مستقبل گوٚژھ آسُن روشن۔ کیٛاہ؟ رُت مکانہٕ، اصل گٲڑۍ، بہتریٖن فرنیچر، چھا کِنہٕ نہٕ؟ قٲلیٖن تہِ گژھِ آسٕنۍ، بانہٕ تہِ گژھِ آسٕنۍ۔ بانن ہُنٛد محبت چھُ، پیالن ہُنٛد محبت زیادٕ پہن سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن۔ چھا؟ بانہٕ گژھِ گُتُلۍ آسٕنۍ۔ استعمال چھِ گژھان زٕے، کٔژ؟ ترٛےٚ، ژور، مگر اکھ درجن گژھِ آسُن۔ یِتھ کٲٹھۍ أکۍ عقل مندن زٕے بٲژ ٲسۍ تِم کُل، 1000 پیالہٕ اوٚن تٔمۍ۔ کوٗتاہ؟ کوٗتاہ؟ چھا کِنہٕ نہٕ؟ کرُن کیٛاہ چھُ تتھ؟ کِہیٖنۍ نہٕ۔ ژھوٚم تہٕ کرس کیٛاہ؟ یِمن پونٛسن لگہِ حساب تتہِ۔ ٹھیٖک چھُ، اکھ درجن پیالہٕ تھٲیزِ، کُنہِ ساتہٕ چھُ پوٚژھ لوٚژھ یِوان، مگر 1000 کتھ کیُتھ اوس یہِ اَنُن؟ تھاوُن اوس تٔمِس لٲنۍ لٲنۍ ہٲیِتھ، ہم بھی کسی سے کم نہیں۔ دوستو، بانن ہُنٛد محبت کیٛاہ؟ بانہٕ چھِ ضروٗرت۔ تہٕ اِنسان چھُ یژھان کہِ مےٚ گوٚژھ اعلیٰ درجُک مکان آسُن، بہتریٖن آمدنی آسٕنۍ، حمام تہِ بناوٕ ہا، سٲری چیٖز کرٕ ہا، نٔے نٔے پَلو لاگہٕ ہا۔ ٹھیٖک گوٚو، یِم چھِ ضروٗریات۔ کیٛاہ چھِ؟ تمنا گژھِ یِمن چیٖزن منٛز آسُن۔ ییٚمِس اِنسانس لاسس کفن ولن تہٕ باقٕے پَلو پٮ۪ن ییٚتی، سُہ کیٛاہ کرِ وۄنۍ 100 جورس تہٕ 60 جورن تہٕ 70 جورن؟ گوٚو، أسۍ چھِ یژھان یہِ دُنیہٕچ یہِ زندگی گٔژھ بنٕنۍ آرام دہ، تَمہِ خٲطرٕ چھِ راتھ دۄہ محنت کران۔ دُکانس پٮ۪ٹھ چھُ گژھان، روٗد ٲسۍتن، شیٖن ٲسۍتن، چھا گژھان کِنہٕ نہٕ؟ کھہس پٮ۪ٹھ چھُ گژھان، زٔمیٖندٲری چھِ کران، أڑۍ چھِ کارٕبار کران، أڑۍ چھِ مٔزوٗرۍ کران۔ تِمن چھُ بِچارٮ۪ن سُے، أڑۍ چھِ ریڈس پٮ۪ٹھ آسان ژیر تام، رٲژ ہٕنٛدِ 12 بجہِ تام، جلگوزٕ کٕنان، باقٕے کٕنان تِم بُزِتھ ماز، تَتھ کیٛاہ تِم وَنان، تُجہِ آسان کٕنان، تٔتی آسان، دُہ تہِ کھسان تَتٮ۪ن، أڑۍ کانٛدرِ کٲم، أڑۍ کیٛاہ تام، محض کہِ یہِ زندگی گٔژھ بَنٕنۍ آرام دہ۔ سوال چھُ، یہِ چھِ زندگی عارضی، یۄس اَمہِ پَتہٕ زندگی یِنہٕ واجیٚنۍ چھِ، یَتھ مُتعلِق 124,000 کم و بیش انبیاء علیہم الصلوۃ والسلامو صحیح خبر دِژ، یَتھ مُتعلِق قرآنِ مجیدس منٛز بار بار تذکرٕ چھُ کہِ سۄ زندگی چھےٚ یِنہٕ واجیٚنۍ۔ کیٛاہ؟ دوستو، تَمِچ یَتھ کَرِ نہٕ اِنسان تیٲری تَمِچ کِہیٖنۍ، یقیٖنٕے آسٮ۪س نہٕ، یقیٖنٕے۔ یا اگر دوٚپُن آسہِ تہٕ مگر بوزو پَتہٕ۔ توے فرموو اللہ تعالیٰ ہن، فمن الناس من يقول ربنا آتنا في الدنيا وما له في الآخرة من خلاق۔ دُنیاہَس منٛز چھِ واریاہ لُکھ تِم، تِم چھِ مےٚ صرف دُنیا منٛگان۔ کیٛاہ؟ ہاں، دُنیا منٛگان۔ یا اللہ، میون نیٚچوٗ کَرتن سِلیکٹ۔ کیٛاہ کَرتن؟ أمِس گوٚژھ یہِ ہسا یہِ نمبر یُن۔ یعنی، وا، باغس کر برکت، میانہِ خۄدایا، باغس کر تہٕ برکت۔ مال گوٚژھ گژھُن کَہہِ شیٖتھ۔ کٔژ؟ اے مےٚ اللہ، دُکان چھُ چلان، دُکانَس کر تہٕ برکت، رۄپیہِ سوز تہٕ بیٚیہِ تھاو تہٕ صحت، کیٛاہ؟ اگر مکان چھُ تہٕ مکان سوز تہٕ پُرن سوز تہٕ، کیٛاہ؟ پُرن سوز تہٕ جاب گوٚژھ بَنُن فلٲنِس تہِ، نکاح آسہِ نہٕ نکاح منٛگان۔ اللہ تعالیٰ فرماوان، لُکو منٛز چھِ واریاہ لُکھ تِم چھِ مےٚ صرف دُنیا منٛگان، کیٛاہ؟ یہِ چھُ قرآن مجیدس منٛز، کتھ منٛز؟ فمن الناس من يقول ربنا آتنا في الدنيا، ربنا آتنا، اَتہِ صرف دُنیا، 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 خوب دُنیا۔ وما له في الآخرة من خلاق۔ اللہ تعالیٰ فرماوان، یِتھٮ۪ن لُکن ہٕنٛدِ خٲطرٕ چھُنہٕ آخرتس منٛز کٕہٕنۍ حصہٕ۔ کیٛاہ؟ دُنیاہس منٛز دِمکھ بہٕ، جاب تہِ دِمکھ، دُکان تہِ چلہِ، مکان تہِ ہٮ۪ن، پُرن تہِ بنہِ، سامان تہِ آسہِ گُتُل، سۄنہٕ سٕنٛدۍ پونٛڈ تہِ آسن گُتٕلۍ زنان مَڑٮ۪ن، سۄن تہِ آسہِ، اور ترام تہِ آسہِ، سٹیٖل تہِ آسہِ، سورُے۔ مگر آخرتس منٛز آسہِ نہٕ یِمن کٕہٕنۍ حصہٕ۔ خدایا نجات۔ توے فرمووُکھ، واریاہ خواتین آسن دُنیاہس منٛز پلو لٲگِتھ، ٲخرتس منٛز ننگے۔ کیٛاہ؟ یعنی کانٛہہ لباس یی نہٕ تِمن لاگنہٕ تتہِ۔ سیوٚدُے کتھا، نارس منٛز کیٛاہ لباس لاگن؟ کس لاگن؟ ہاں، اللہ تعالیٰ فرموو، سرابیل من قطران، تارکولٕکۍ پلو لاگوکھ۔ کیٛاہ؟ خدایا نجات۔ یعنی یُس نافرمٲنی کرِ۔ یہِ آیت اگر چھِ تِمن لُکن متعلق چھِ یِم آخرتس بالکل انکار کران، مانان چھِنہٕ کِہیٖنۍ۔ مگر ییٚمِس مُسلمان سُنٛد مقصد یہِ زندگی صرف دُنیا، دُنیا آسہِ، کیٛازِ؟ سُہ تہِ یتھ وعیٖدس منٛز۔ لہذا فرموو اللہ تعالیٰ ہن، لُکو منٛز چھِ تِم لُکھ تہِ یِم صرف مےٚ دُنیا منٛگان چھِ۔ کیٛاہ؟ ہاں۔ ومنهم من يقول ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ ہاں، دُنیاہس منٛز چھِ واریاہ لُکھ تِم، تِم چھِ وَنان مےٚ، اے پروردگار، اَسہِ کر دُنیاہس منٛز حسنہ عطا، یا رزقس کر برکت، صحت کر عطا، بیٚیہِ دِ نیک اعمال کرنُک توفیق۔ کیٛاہ؟ ہاں، نیک اعمال کرنُک۔ تِم چھِ منٛگان پروردگارس، یا اللہ، نمازِ ہُنٛد توفیق کر عطا، تلاوتُک توفیق کر عطا، روزدر روزنُک توفیق کر عطا، نیک کامٮ۪ن ہُنٛد توفیق کر عطا، غیبی مدد کر مےٚ، بہٕ گوٚژھُس ژےٚ اے پروردگار یاد کرُن، پنُن خوف کر عطا، پنُن محبت کر عطا، محبت رسول اکرم صلی اللہ علیہ وسلم کر اَسہِ عطا، آخرتٕچ فکر کر اَسہِ عطا۔ یہِ چھُ منٛگان، وفی الآخرۃ حسنۃ، یا اللہ، ییٚلہِ دُنیا منٛز نیرٕ، ییٚلہِ دُنیا منٛز، اے پاک پروردگار، مےٚ کٔرۍزِ جنت عطا، تَتہِ کٔرۍزِ پنُن دیٖدار عطا، تَتہِ کٔرۍزِ دیٖدارِ رسول اکرم صلی اللہ علیہ وسلم عطا، جنت الفردوس کٔرۍزِ عطا، تَتیُک آرام تہٕ راحت کٔرۍزِ عطا، محشر کِس مٲدانس منٛز کٔرۍزِ عرشِ مجیدس تل جاے عطا، وقنا عذاب النار۔ کیٛاہ؟ یا اللہ، نار کہِ عذاب نِش دِم نجات۔ تھٲیِو بنٛد دروازٕ۔ اگر اندر اژُن، تیٚلہِ أژِو اندر، جاے ترٛٲیِو یِمن۔ یوکُن یوکُن پَہن پٔکِو۔ تۄہہِ چھا دھیان مے کُن؟ ہاں، وقنا عذاباً، یا اللہ، نار کہِ عذاب نِش نجات۔ قبرِ منٛز تہِ چھُ نار، تَتہِ تہِ بچٲیزٮ۪م۔ محشرس منٛز آسہِ دوزخ برونٛٹھ کَنۍ، انہا ترمی بشرر کالقصر، تَتہِ تہِ بچٲیزٮ۪م۔ پُلہِ صراطس چھُم اَپور تَرُن، تَتہِ گژھِ نہٕ نارس منٛز گژھُن کینٛہہ۔ جہنم کہِ نارٕ نِش بچٲیزٮ۪م۔ اولئک لہم نصیب مما کسبوا واللہ سریع الحساب۔ یہِ چھُ قرآن مجیدس منٛز۔ اللہ تعالیٰ فرماوان، یِمے لوٗکھ گٔے تِم، یِمے لوٗکھ گٔے، اولئک لہم نصیب مما کسبوا، یِم یِمو نیک اعمال دُنیاہَس منٛز کٔرمٕتۍ ٲسۍ، تَمیُک اجر دِمہٕ بہٕ یِمن تَتہِ۔ کیٛاہ دِمَکھ؟ تَمِچ مٔزوٗرۍ دِمہٕ بہٕ یِمن تَتہِ۔ یِم ٲسۍ نٮ۪مازِ ہٕنٛدۍ پابنٛد، تہجد، اشراق، چاش، اوابین، تلاوت، ذکر و اذکار، درود خوٲنی، یِم سٲری دعا، اَتھ دِمہٕ تِمن اَمیُک حصہٕ تِمن۔